نوٗرِ محمد زانہِ الباب، نوٗرِ آنن سُے الباب، نوٗرِ محمد زانہِ الباب، نوٗرِ آنن سُے الباب، سوٗرِ چھُم نَے دوٗرِ عیانَے، گوس عاشق خانہٕ بخانَے، سوٗرِ چھُم نَے دوٗرِ عیانَے، گوس عاشق خانہٕ بخانَے، جانہِ عشقے میانہِ جانانے، گوس عاشق خانہٕ بخانَے۔ 1 لچھ تہٕ 24 ساس تِم سوزنم خاص الخاص۔ 1 لچھ تہٕ 24 ساس تِم سوزنم خاص الخاص۔ چھِم یِہوٚے راہِ سبحانے، گوس عاشق خانہٕ بخانے۔ چھِم یِہوٚے راہِ سبحانے، گوس عاشق خانہٕ بخانے۔ چھُم اللہ ہو ہو، چھُم اللہ ہو ہو در وعليكم السلام ورحمة الله وبركاته. اللہ تعالیٰ ہس کُن چھُ لاتعداد حمد و ثنا، ییٚمۍ پروردگار عالمین أسۍ پننِس بارگاہہِ منٛز، پننِس یتھ خانس منٛز، خانہ خداہس منٛز جمع کٔرۍ۔ آز جمعہ نماز ادا کرنس سۭتۍ سۭتۍ کہِ پاک ناچیز آز تۄہہِ برونٛہہ کُن قال اللہ قال رسول کہِ الفاظ کینٛہہ عرض کرٕنۍ۔ تُہۍ کٔرِو تتھ شنوٲیی، تُہۍ کٔرِو تتھ کُن توجہ، تُہۍ بوٗزِو، بیٚیہِ کٔرِو نیت کہِ انشاءاللہ تتھ پٮ۪ٹھ کرو أسۍ عمل کرنٕچ کوٗشش۔ الحمدللہ، مےٚ کوٚر تۄہہِ برونٛہہ کنہِ، یہِ چھُ آیتِ تطہیر۔ It is a particular آیت for the اہلِ بیت۔ یہِ چھُ صرف اہلِ بیتن ہٕنٛدِ خٲطرٕ، الحمدللہ۔ اتھ ونان چھِ آیتِ تطہیر۔ یہِ آیہِ کریٖم یُس چھُ، یہِ چھُ سورہ احزاب شریف، 33 آیہِ کریٖم۔ سورہ احزاب چھُ نمبر لائنہِ منٛز 33 سورہ۔ پٔتِم، دوٚیِم، ترٛیٚیِم سورہ، 114 سورہ چھُ۔ سورہ احزاب چھُ 33 سورہ۔ أتھۍ 33 سورس منٛز چھُ 33 آیہِ کریٖم۔ تہٕ اللہ تعالیٰ فرمووُن أتھۍ آیہِ کریٖمس اندر، یا رسول اللہ صلی اللہ علیہ وسلم، انما یرید لیذہب عنکم الرجس اہل البیت ویطہرکم تطہیرا۔ اللہ تعالیٰ چھُ یا رسول اللہ یہِ یژھان، یا رسول اللہ، اللہ تعالیٰ چھُ یژھان کہِ نبی سٕنٛدٮ۪ن گھر والٮ۪ن کرٕ بہٕ پرٛٮ۪تھ کانٛہہ ناپٲکی دوٗر اور یِم کرٕ بہٕ پاک تہٕ سٮ۪ٹھاہ شوٗژ۔ یہِ چھُ آیہِ کریٖم معنی۔ بیٚیہِ اَکہِ پھِرِ وَنہٕ۔ اللہ تعالیٰ چھُ یژھان، ییٚمہِ ساتہٕ اللہ تعالیٰ یژھِ، مگر یہِ گوٚو فٲیدٕ۔ ان اللہ لا یخلف المیعاد، خۄدا چھُنہٕ وعدٕ کٔرِتھ پھٕٹراوان کینٛہہ۔ یہِ چھُ بنٛدن چھُنہٕ یہِ وعدٕ کٔرِتھ پھٕٹراوان آسان، أسۍ چھِ پھٕٹراوان۔ حضوٗرن فرموو، یُس وعدٕ کٔرِتھ وعدٕ پھٕٹرایہِ، فرموو، سُہ چھُ منافق۔ گوٚو منافق خالصہ، گوٚو خالص منافق آیہِ مُسلمان نہٕ۔ من عاہد غدر، من خاصم فجر، ییٚمِس یِم ترٛےٚ صفت آسن، سُہ چھُ پیور، پیور چھُنہ پیور دیسی گٮ۪و، یہِ چھُ پیور منافق، مُسلمان چھُنہٕ۔ وعدٕ کٔرِتھ وعدٕ پھٕٹراوُن، امانتس خیانت کرٕنۍ، لڑایہِ وِزِ لٮ۪کہٕ کرٕنۍ، لڑٲے چھِ گژھنٕے، مگر لٮ۪کہٕ گژھن نہٕ کرٕنۍ کِہیٖنۍ۔ فرمووُکھ، اگر لڑٲے گژھِ، فرمووُکھ، مگر فاجرہ، تُہۍ ٲسۍزیو نہٕ فحش پران کینٛہہ، لٮ۪کہٕ ٲسۍزیو نہٕ پران۔ یُس لڑایہِ وِزِ آسہِ لٮ۪کہٕ کران، سُہ چھُ پیور، پیور منافق۔ لہذا چھُ اللہ تعالیٰ فرماوان، یا رسول اللہ، اللہ تعالیٰ چھُ یژھان، لہذا یوٚژھ اللہ تعالیٰ کہِ تُہٕنٛدۍ یِم اہلِ بیت چھِ، تُہٕنٛدِ گرِکۍ بٲژ چھِ، یِمن کرٕ بہٕ ناپٲکی دوٗر، یِم بناوٕ بہٕ پاک تہٕ صاف۔ امیُک شانِ نزول کوٚر تمام علماء کرامو بیان۔ خصوصاً چھُ مشکات شریفس منٛز یہِ حدیث مبارک، اور تۄہہِ چھُ یہِ مشکات شریف آسہِ مےٚ باسان تۄہہِ سارنٕے گرِ۔ مشکات شریفس منٛز چھُ حدیث شریف بروایت حضرت علی المرتضیٰ۔ شاباش۔ کرم اللہ تعالیٰ وجہہ۔ چھا شور گژھان؟ لوٚت، لوٚت تھٲیِو، لوٚت تھٲیِو، لوٚت تھٲیِو۔ یِمن گژھِ نہٕ فِکرِ ترُن ییٚتٮ۪ن۔ الحمدللہ رب العالمین۔ وۄنۍ گژھِ نہٕ شور زیادٕ کینٛہہ، بہٕ چھُس پتھ کُن۔ چھُنہ مایِک کیٛازِ منٛز لاگُن؟ سُہ تہِ اکھ وجہ یُس یہِ شور گژھان چھُ۔ ییٚکیٛاہ بہٕ روٗدُس وۄنۍ تھوڑا پتھٕے، پتھ کُن۔ تہٕ حضرت علی المرتضیٰ، ؤنِو کرم اللہ تعالیٰ وجہہ و علیہ السلام، یِم کران روایت، فرموون اَکہِ دۄہ ٲسۍ تشریف فرما گرس منٛز جناب محمد رسول اللہ، یِمن چھِ کمرِ شریف تُلِتھ۔ فرموون کینٛہہ کال گوٚو حضرت امام حسن آے۔ یہِ فرموو پتہٕ رسول کریم۔ حضرت امام حسن آے۔ فوراً گُزرٲو حضرت رسول کریمن کمل تہٕ روٚٹُن کملہِ تل۔ تُہۍ کٔرِو کٲم، تُہۍ گُزرٲیِو یہِ کٲم، گُزرٲیِو تُہۍ أمۍ سٕے یوت۔ تۄہہِ ترٛوو، وۄنۍ اگر یہِ ایٖکو لگاو نا، پٔتمہِ تَرِ نہٕ فِکرِ کِہیٖنۍ، ایٖکو کرو سورُے۔ یہِ چھُنہ ٹیٖچر، یُس پتہٕ آسان، کُس لٔڑکہٕ کَتٮ۪ن چھُ بِہِتھ، کُس نہٕ یِوان چھُ بولنہٕ۔ کینٛہہ کال تشریف اوٚن حضرت امام عالی مقام امام حسین۔ حضرت نبی نامتر تُج یہِ کمر، کٔر ڈیٖل، بٔڑ کمرِ تل۔ کٔژ صاحب سمے؟ ترٛےٚ سمے۔ نبی صٲبس کیٛاہ؟ نبی صٲب، امام حسن، امام حسین۔ گٔے ترٛےٚ۔ فرموو، منٛزٕ گوٚو کینٛہہ کال تہٕ حضرت علی تہٕ فاطمہ الزہرا آے۔ اَمہِ پتہٕ آے أسۍ، وَنان حضرت علی۔ فرموو، أسۍ تہِ آے، اَمہِ پتہٕ وٲتۍ أسۍ نزدیٖک تہٕ حضوٗرا فرموو، ؤلِو تُہۍ تہِ نزدیٖک۔ أسۍ آے نزدیٖک تہٕ أسۍ رٔٹۍ نبی کریٖمو پننہِ کمرِ مبارکہٕ تل۔ اَتھ کمرِ تل کٔژ شخص آیہِ؟ اَتھ منٛز آیہِ وۄنۍ پانٛژھ نفوسِ قدسی۔ پانٛژھ تِم ہسا یہِ نفس یِم الحمدللہ صاف تہٕ پاک چھِ، یِم مُقدس چھِ۔ اَتھ چھِ فارسی پٲٹھۍ وَنان پنج، پنج معنی پانٛژھ۔ تن means the body, the five pious body. پنج تن گوٚو the five pious body. The first body, the Rasulullah, the second body, the Hazrat Hassan, the third Imam Hussain, the fourth Imam Hazrat Ali, the fifth Fatima Zahra. فارسی پٲٹھۍ گٔے پنج تن۔ انگریزی پٲٹھۍ گٔے the five pious bodies of pious nature, the pious nature. لہذا الحمدللہ، یِمنٕے پیوٚو ناو پنج تن۔ تیٚلہِ ٲسۍ وَنان، ہے، ژٕ کیٛازِ ہاوان چھُکھ ہُمن ہُنٛد قسم؟ ییٚتہِ چھِ تھاوان پنجتنن ہٕنٛز، ییٚتہِ چھِ ہُہ، ییٚتہِ چھُ ہُہُنٛد قسم، یہِ چھُ ہُہُنٛد قسم، یہِ چھُ چون تہٕ میون قسم۔ اَسہِ چھُنہٕ قسم ہاوُن، اَسہِ چھُ وَنُن زون۔ پنجتن چھِ چٲنۍ تہِ تہٕ میٲنۍ تہِ۔ یُس یِمن کرِ محبت، تہٕ تُہُنٛد چھُ پنجتن۔ کٲفِر چھِ پنجتنن مانان، سِکھ چھِ پنجتنن مانان۔ تۄہہِ چھا فِکرِ تران؟ اوترٕ وٕچھ مےٚ ترٛشوٗل کٔرِتھ نا، زیوٗٹھ سُہ ٹیٚہہ کٔرِتھ، سُہ تعریٖف کران امام حسین سٕنٛز۔ تِتھۍ تعریٖف کٔرِتھ مےٚ ٲس نہٕ پتہ تہِ۔ لہذا حسین ہر ایک کا ہے۔ حسینن دیُت تمام کائناتس منٛز انسانیت خٲطرٕ پنٕنۍ قربٲنی۔ سٲری انسانیت چھِ مرحبا کران امام عالی مقامس۔ تہٕ مُسلمانو، زیادٕ زیادٕ نہٕ کینٛہہ، نٮ۪ماز کٔژِ بجہِ پرِ؟ مےٚ کٔژِ بجہِ واز تھاوُن؟ شاید چھِو تُہۍ بوزان۔ شاید 2 بجے۔ 2 بجے۔ یہِ چھا أزۍ کِنہٕ یہِ اوس درمیان ہُمِچ؟ یہِ چھا بیٚنہِ پٮ۪ٹھ تام چھا پَران؟ نہ، 2 بجے اوس۔ نہ، خبر اگر أسۍ 2 بجے پَرو، تیٚلہِ اَتھ پٮ۪ٹھ چھِ تنازٕ۔ مےٚ باسان 1:30 بجہِ تام چھِ پَران۔ چھا ٹھیٖک؟ نہ، اَصلی وَنہِ مےٚ چیئرمین، سٲری مہٕ ؤنِو، چیئرمین کَتہِ چھُ؟ تۄہہِ چھُوا پٔتمہِ جُمعہ اعلان کوٚرمُت؟ 2 بجے حظ۔ اچھا، بس ٹھیٖک۔ یِمو چھُ پٔتمہِ جُمعہ کوٚرمُت اعلان، اَتھ چھُنہٕ برابر وۄنۍ۔ تہٕ ییٚمِس میٲنِس ترٛٮ۪ن منٛز کھنٛڈِ ژیٖر گژھِ، سُہ نیرِ 1:30 بجہِ تہٕ بیٚیہِ کُنہِ جایہِ پرِ نٮ۪ماز تہٕ نیرِ۔ تِکیٛازِ لا اکراہ فی الدین، دیٖنَس منٛز چھِنہٕ ظُلم زبردستی کِہیٖنۍ۔ وۄنۍ چھُ یِمو کوٚرمُت پٔتمہِ جُمعہ اعلان تہٕ لہذا چھِ وۄنۍ سٲری مینٹٔلی پرٛپیئر۔ آز پَرو أسۍ اِنشاءاللہ ترٛیٚیِمہِ بَجہِ تہِ دۄیہِ خٲطرٕ۔ الحمدللہ، یہِ چھُ شانِ نزول اَمہِ آیہِ کریم۔ گوٚو نبی کریم صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ وۄنۍ یِم رٔٹۍ، اَتی کوٚر نبی پاکو دعا۔ بوٗزِو زون، وٕچھِو کیٛاہ چھُ مرتبہ جناب محمد رسول اللہ۔ دوٚپُن، اللہم ہؤلاء لأہل بیتی، اے میانہِ پروردگارا، یِمے چھِ میٲنۍ اہلِ بیت۔ کٔرِو سبحان اللہ۔ شاباش، یِمے چھِ میٲنۍ۔ کم چھِ میٲنۍ اہلِ بیت؟ یِم میانہِ ژادرِ مبارکس منٛز چھِ، یِم میانہِ کمرِ منٛز چھِ۔ کمرِ منٛز چھِ یِمے ژور، بیٚیہِ پانہٕ محمد رسول اللہ۔ فرمانکھ، وخاصتی، اے میانہِ رۄبا، these are my VIPs۔ اکھ گٔے یِم، یِم چھِ اہلِ بیت۔ وخاصتی، and these are my VIPs, very important personality, not only the اہلِ بیت, but the VIPs of the Rasulullah. یِم چھِ میٲنۍ خاص۔ اکھ چھِ میٲنۍ اہلِ بیت، بیٚیہِ چھِ یِم خاص۔ خاص خاص چھِ رسول کریمس ژورے۔ حضرت علی، حضرت فاطمہ، حضرت حسن، حضرت حسین۔ یہِ چھِ الفاظ مبارک مشکات شریفس منٛز۔ مشکات شریف چھُ یِوان پرناونہٕ مولوی کلاسس منٛز۔ یِم ٲسۍ کَتھ کشمیٖرن تھوٚمُت چھُ مولوی کلاسس منٛز یہِ مشکات شریف۔ سٲری مولوی چھِ یہِ پران تمام جموں و کشمیٖرٕکۍ۔ پتہٕ چھِ دِوان امتحان، پتہٕ گژھان مولوی کورسس پاس۔ أتھۍ کتاب شریفس منٛز چھُ لیکھِتھ، "وخاصتی"، اے میرے مولا، یہ میرے اہل بیت ہیں اور یہ میرے خاص ہیں، these are my VIPs، یہ میرے VIPs ہیں، very important personality، please۔ فرمان، اذهب، دوٗر کر، عنهم، یِمن نِش، الرجس، ناپٲکی، وطهرهم تطهيرا، یا اللہ، یِم کرو پاک۔ شاباش، یِم کرو پاک۔ یہِ کٔمۍ مۄنٛگ یہِ دُعا؟ نبی کریم۔ اَمہِ ساتہٕ وننہٕ وِزِ منٛزٕ گٔے کینٛہہ سیکنڈٕے حضرت جبریل آو۔ شاباش، منٛزٕ گٔے کینٛہہ سیکنڈٕے حضرت۔ أمۍ کوٚر عرض، پٔرِو سٲری، اعوذ باللہ من الشیطان الرجیم۔ پٔرِو بڑِ بڑِ، بسم اللہ الرحمن الرحیم۔ انما یرید اللہ لیذهب عنکم الرجس اہل البیت ویطہرکم تطہیرا۔ اَمہِ برٛونٛہہ کٔمۍ یوٚژھ کہِ یِم گژھن پاک گژھٕنۍ؟ کٔمۍ یوٚژھ؟ نبی صٲبن۔ اَمہِ برٛونٛہہ یوٚژھ نبی کریٖمن، دوٚپُن، پروردگارا، یِمن نِش کر، یِم چھِ میٲنۍ اہلِ بیت، یِم چھِ میٲنۍ VIPs، یِم چھِ میٲنۍ خاص، یِمن نِش کر ژٕ ناپٲکی دوٗر۔ اللہ تعالیٰ ہن فرمونس منٛز گوٚو کینٛہہ کالٕے، سوٗزنس وحی، انما یرید اللہ، اے ٹاٹھہِ نبی، بہٕ چھُس تۄہہِ یی یژھان۔ یرید اللہ، اللہ تعالیٰ ارادہ کرتا ہے، اللہ تعالیٰ بھی یہی چاہتا ہے، اے میرے حبیب، جو آپ چاہتے ہو نا، وہی تو میں بھی چاہتا ہوں۔ تۄہہِ چھوا فِکرِ تران عظمت محمد رسول اللہ؟ چھُ توحیٖدٕے یوت اللہ تعالیٰ سُنٛد۔ یہِ گوٚو توحیٖد۔ انما یرید اللہ لیذهب عنکم الرجس اہل البیت ویطہرکم تطہیرا۔ لہذا چھُ اللہ تعالیٰ یہِ یژھان کہِ یِمن اہلِ بیتن نِش کرٕ بہٕ تمام ناپٲکی دوٗر اور یِم کرٕ بہٕ شوٗژ تہٕ پاک۔ الحمدللہ۔ یِمن اہلِ بیتن ہُنٛد چھُ اللہ تعالیٰ ہن مُختٔلِف جایَن کٔرمٕتۍ مطلب وضاحت۔ تہٕ اکھ مثال وَنہٕ بہٕ تۄہہِ۔ قرآنِ مجیدس منٛز چھُ اللہ تعالیٰ فرماوان، "قل ان کنتم تحبون اللہ فاتبعونی"، تُہۍ کٔرِو اطاعت جناب رسول کریم۔ اگر تُہۍ چھِو خۄدایس لو کران، یعنی یہِ چھُ عابد عارف رسول اللہ۔ نبی پاکو فرموو، ییٚمۍ علی سُنٛد مون، تٔمۍ مون میون۔ فرمووُکھ، یا علی، دمک دمی و لحمک لحمی۔ اے علی، چون خوٗن چھُ میون خوٗن۔ اے علی، چون ماز چھُ میون ماز۔ الحمدللہ۔ لہذا مسلمانو، اہلِ بیتن ہُنٛد چھِ واریاہ فضیلت قرآن شریفس منٛز اللہ تعالیٰ فرماوان۔ بیٚیہِ کیٛاہ فرموو اللہ تعالیٰ؟ قل، تُہۍ فرمٲیِو یِمن، یا رسول اللہ، لا اسألکم علیہ اجرا، ہتا مےٚ نہ چھَنہٕ تُہنٛز مٔزوٗرۍ ضوٚرَتھ۔ مےٚ چھَنہٕ تُہنٛز مٔزوٗرۍ ضوٚرَتھ۔ مےٚ کوٚر، مےٚ بَنٲیِو تُہۍ، مطلب، اللہ تعالیٰ ہن بَنٲیِو تُہۍ میٛانہِ ذٔریعہٕ مُسلمان۔ تُہۍ ٲسِو لڑایہِ کران، تُہۍ ٲسِو جہنمی، جہنمس نزدیٖک ٲسِو وٲتمٕتۍ، مےٚ دِژمو تھپھ تہٕ جہنمس کٔرمو واپس۔ اَمہِ کِس تناظرس اندر لوٚگُس بہٕ مدیٖنہ شریٖفس منٛز آوُر، بہٕ چھُس نہٕ وۄنۍ کار کران کِہیٖنۍ۔ صحابہٕ صٲبو کٔر میٖٹِنٛگ، دوٚپُن، نبی صٲب لوٚگ آوُر، یہِ چھُنہٕ زینان کینٛہہ، أسۍ کرو أہنٛدِ خٲطرٕ الحمدللہ، أسۍ دِمو ہدیہِ۔ لوٗکھ درٛاے ہدیہِ جمع کرنہِ۔ پتہٕ وۄنۍ سا کیٛازِ؟ اَڑیو دیُت زٔمیٖن، اَڑیو دیُت یہِ ہسا یہِ مال، اَڑیو دیُت جاداد، اَڑیو دیُت پونٛسہٕ، اَتہِ اوٚنُکھ یہِ پوٗنٛجی در دربارِ محمد رسول اللہ۔ ییٚلہِ تَتہِ درٛاے صحابہٕ صٲب نبی صٲبَس کُن یِنہٕ یہِ ہدیہِ ہٮ۪تھ، وَتہِ وٕنہِ چھِ یِم وَتی، اللہ تعالیٰ سوٗز حضرت جبریل، قل، اے ٹاٹھہِ نبی، یِمن وَن، لا اسألکم علیہ اجرا، بہٕ چھُس نہٕ تۄہہِ اَمِچ مٔزوٗرۍ منٛگان۔ وۄنۍ اگر مےٚ تُہۍ مٔزوٗرۍ دِیِو، تہٕ تۄہہِ چھُو بہٕ کران خۄش، یِمو رۄپیو سۭتۍ گژھو نہٕ بہٕ خۄش۔ الا المودۃ فی القربیٰ، میانٮ۪ن اہلِ بیتن کٔرۍتو محبت۔ یہِ کوٗتاہ انتہا چھُ اہلِ بیتن ہُنٛد مقام۔ الحمدللہ۔ لہذا مسلمانو، أسۍ سٲری مسلمان چھِ أتھۍ کتھِ پٮ۪ٹھ پابند، الحمدللہ، یِہُنٛد محبت چھُ فرض عین۔ یِتھ پٲٹھۍ أسۍ وَنان چھِ، شہ مرسلین چھِ زٕے نوٗرِ عین، امام حسن و امام حسین۔ شہ مرسلین چھِ زٕے والدین، امام حسن و امام حسین۔ محبت یِہُنٛد فرض چھُے قرضِ دین، امام حسن و امام حسین۔ اے یِمن اہلِ بیتن ہُنٛد محبت چھُے قرضِ دین۔ دین معنی لین دین کا قرضہ، یُس ژےٚ ضروٗری چھُ نکھٕ والُن۔ ژےٚ چھُ رۄپیہِ لچھ اوٚنمُت جمالس وَنُن، یہِ چھُے ژےٚ ضروٗری نکھٕ والُن، نتہٕ مرکھ مرتد، نتہٕ مرکھ منافق۔ لہذا یُس وۄنۍ اہلِ بیتن ہُنٛد محبت، یہِ چھُے قرضِ دین، یہِ چھُے ژےٚ باقٕے، یہِ چھُے باقٕے، یہِ چھُے نکھٕ والُن۔ اہلِ بیتن ہُنٛد محبت چھُے باقٕے، یہِ چھُے نکھٕ والُن۔ تہٕ مسلمانو، عرض اوسُس بہٕ کران، یِم اہلِ بیتِ رسول اللہ صلی اللہ علیہ وسلم، یِمن تۄہہِ وُنی بوٗزوٕ کہِ نبی کریمو فرموو، یِم چھِ مےٚ خاصتی۔ اتھ چھِ عربی پٲٹھۍ ونان VIPs، خاصتی، ویری امپارٹنٹ پرسنلٹیز، یعنی مےٚ شرفائے قوم۔ اتھ چھِ ونان اردو پٲٹھۍ شرفائے قوم، انگریزی پٲٹھۍ گوٚو VIPs، very important personalities. نبی صٲبٕنۍ VIP چھِ صرف حضرت علی، فاطمہ الزہرا، امام حسن، امام حسین۔ یہ مشکوٰۃ شریف کا حدیث ہے، میں گھر کی بات نہیں کہتا ہوں۔ نبی صٲبَس چھِ سٲری اہلِ بیت، خاندانی تِمن اہلِ بیتن ہٕنٛز، الحمدللہ۔ آلِ عباس، آلِ نہ سا یہِ حمزہ، یِم تِمن اہلِ بیتن منٛز۔ مگر اصلی اہلِ بیت گٔے، گرِکۍ بٲژ گٔے، یِہِنٛدۍ ناو چندِ پٮ۪ٹھ آسٕنۍ۔ تۄہہِ کوٚروٕ یہِ؟ یِہِنٛدۍ ناو ہسا چندِ پٮ۪ٹھ، تَتھ ہسا چھِ حافظ، ہسا چھُ بشیر احمد میر صٲب، أمۍ سُنٛد خانداری چھُ پٲٹھۍ ناو، بیٚیہِ چھُس بچہٕ اکھ، بیٚیہِ چھُس مول، بیٚیہِ چھُس موج، بیٚیہِ چھُس یِمے چندِ پٮ۪ٹھ۔ پِتُر بوے تہِ چھُ أمِس پننُے بوے، مگر سُہ چھُنہٕ یِوان اہلِ بیتن منٛز کینٛہہ۔ أمِس چھُ پِتُر بوے تہِ پننُے بوے، أمِس چھُ بیٛاکھ بوے تہِ پننُے بوے، سُہ چھُ مگر الگ درٛامُت پیٲرِس۔ مگر چندِ پٮ۪ٹھ چھُ یِمنٕے پانٛژن بٲژن ہُنٛد ناو۔ لہذا چھُ چندِ پٮ۪ٹھ کھوٚتمُت اتھ مشکوٰۃ شریف کہِ ناوِ پٮ۪ٹھ کھوٚتمُت یِمے پانٛژھ ناو رسول کریمس، اتھ رسول کریم بیٚیہِ حضرت علی، فاطمہ الزہرا، حسن حسین۔ یاد تھٲیزیو۔ تہٕ مگر واریاہ بُزرگ، پھر تہِ تُلِو، اہلِ بیت کیٛاہ چھِ؟ یِمے ژور۔ اہلِ بیت چھِ یِوان، الحمدللہ، ازواج مطہرات۔ اہلِ بیت چھِ یِوان، نہ سا، آلِ عباس تہِ۔ یاد تھٲیِو، چھُ واریاہ اِنسانَس، یہِ چھِ لانٛگ ٹرمہِ منٛز۔ In the short term, in the short term، حضرت محمد، حضرت علی، حضرت فاطمہ، حضرت حسن، حضرت حسین۔ حضرت امام ثعلبی رحمۃ اللہ تعالیٰ علیہ، حضرت امام ثعلبی، ثا سۭتۍ، ثا، ثا عین لام بے یا، ثعلبی۔ یِم چھِ فرماوان، حضرت امام جعفر صادق گوٚو قرآن مجیدُک تفسیر کران۔ شاباش، حضرت امام جعفر صادق گوٚو قرآن مجیدُک تفسیر کران، مگر آیہِ کریم پران، "واعتصموا بحبل اللہ جمیعا ولا تفرقوا"۔ ؤلِو یِیِو، یعنی کٔرِو تُہۍ اللہ تعالیٰ سٕنٛدِ رزِ تھپھ، تفریق مہٕ کٔرِو۔ أڑۍ گٔے تشریف فرماوان فرماوان، شاباش۔ حضرت امام جعفر صادق، حضرت امام جعفر صادق گوٚو مرشد حضرت ابو حنیفہ۔ الحمدللہ، بہٕ چھُس دۄشوٕنی زیارتن پٮ۪ٹھ ووتمُت۔ اور کوفہ، کربلا وربلا۔ بغدادس منٛز حضرت ابو حنیفہ، بغدادس منٛز، بہٕ چھُس تور تہِ ووتمُت۔ حضرت ابو حنیفہ سُنٛد مرشد گوٚو حضرت امام جعفر صادق۔ تُہۍ کون پران رضی اللہ تعالیٰ عنہ؟ تُہۍ کون پران علیہ السلام؟ پنُن پنُن حق ہیٚتِن پیغمبرس سۭتۍ، صحابہ صٲبن تہِ، تابعیٖنن، تبع تابعیٖنن، اولیاء کاملینن، الحمدللہ۔ حضرت امام جعفر صادق رضی اللہ تعالیٰ عنہ چھِ مرشد حضرت ابو حنیفہ۔ رحمۃ اللہ علیہ۔ حضرت ابو حنیفہ ٲسۍ 80 وُہٕرۍ۔ ؤنِو وۄنۍ، کۭتیاہ وُہٕرۍ؟ أکۍ صاحبن کوٚر أمِس عرض، حضرت، what is your age? حضرت، مےٚ فرمٲیتو، تۄہہِ کیٛاہ چھُ عمرِ مبارک؟ شاباش، سٲری ؤنِو، تۄہہِ کیٛاہ چھُ؟ کٔمِس پرٛژھُکھ؟ ابو حنیفہ رحمۃ اللہ۔ حضرت ابو حنیفہ، سون امام، حنفین ہُنٛد امام۔ حضرت ابو حنیفہ، امام ابو حنیفہ، یا گوٚو امام شافعی، امام احمد بن حنبل، امام مالک، یِم چھِ ژور۔ یِمنٕے وَنان چھِ سون یُس پیروی کَرِ، یِمنٕے وَنان چھِ اہل سنت والجماعت۔ شاگردو کوٚر سوال، تۄہہِ کیٛاہ چھُ عمرِ مُبارک؟ فرمونکھ، بہٕ چھُس دُبہٕ ہیوٗ۔ تُہۍ چھِو سبحان اللہ کران؟ بیٚیہِ بڑِ بڑِ۔ سبحان اللہ چھُ واریاہ فٲیدٕ۔ نمبر 1 فٲیدٕ چھُ، اَتھ چھِ نٮ۪نٛدٕر ژلان باقٕے۔ نمبر 2 گوٚو، نبی کریم فرمو، سبحان اللہ اعظم من احد۔ یُس لولہٕ سان پرِ سبحان اللہ، تٔمِس دی اللہ تعالیٰ قیامت دۄہ تیٖژ مٔزوٗرۍ۔ اگر کوہِ احد یی ترٛاونہٕ پتہٕ کنہِ، بیٚیہِ تتھ بیٚیہِ ترٛاونہٕ اکہِ لٹہِ سبحان اللہ پرنٕچ مٔزوٗرۍ، گوٚب لگہِ یِہوٚے مٔزوٗرۍ۔ وۄنۍ کوٚر وۄنۍ، یہِ کوٚر وۄنۍ لال چھُ مونمُت۔ أسۍ حظ زینو۔ مگر جان تہِ گٔے رُسلاو، گٔے رُسلاو۔ لہذا حضور فرمو، سبحان اللہ اعظم من احد، الحمد للہ اعظم من احد، اللہ اکبر اعظم من احد، لا الہ الا اللہ اعظم من احد۔ یِم سبحان اللہ اکہِ لٹہِ، الحمد للہ اکہِ لٹہِ، اللہ اکبر اکہِ لٹہِ، یا لا الہ الا اللہ اکہِ لٹہِ کوٚر لولہٕ سان، تٔمِس دی اللہ تعالیٰ تیٖژ مٔزوٗرۍ، کوہِ احد کھۄتہٕ زیادٕ گوٚو۔ تُہۍ ؤنِو کلمہ تمکین، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا، اتھ رلو پتہٕ عٲلمو یہِ، ؤنِو پتہٕ یہِ کلمہ تمکین۔ نتہٕ چھُ ولا حول ولا، حضور فرمو، تۄہہِ دِ، بیٚیہِ دیُت اللہ تعالیٰ ہن عرشِ مجید کیو خزانو منٛز اکھ خزانہ تۄہہِ خٲطرٕ۔ سبحان اللہ۔ بیٚیہِ سبحان اللہ۔ اے صحابو، مےٚ حظ دیُت اللہ تعالیٰ ہن اتھ معراجس منٛز عرشِ مجید کیو خزانو منٛز اکھ خزانہ۔ تہٕ مےٚ روٚٹ سُہ، ؤلِو رٔٹِو تُہۍ تہِ، حضرت دیٖوا سُہ خزانہ۔ فرمووُکھ، لا حول ولا قوة الا باللہ۔ یِہوٚے ؤنِو، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ۔ بہٕ وَنہٕ تۄہہِ اکھ کتھ اکھ، تُہۍ کٔرۍتو کینٛہہ، مگر تُہۍ مٲنِو نہٕ کینٛہہ۔ تہٕ پتہٕ توتہِ وَنو، وٕنکیٚنَس کوٚر کٲنٛسہِ۔ کم از کم گژھِ 24 گٲنٛٹن منٛز اکھ تسبیح پرٕنۍ۔ شاباش۔ اکھ تسبیح 100 لٹہِ پرٕنۍ۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ۔ فرمووُن یِتھ پٲٹھۍ تیٖرس چھُ سِپر رٹان۔ شاباش، ؤنِو پٲٹھۍ، ؤنِو پٲٹھۍ، ؤنِو پٲٹھۍ۔ یِتھ پٲٹھۍ تیٖرس چھُ سِپر رٹان۔ یِتھے پٲٹھۍ چھُ چانٮ۪ن غمن، چانٮ۪ن دادٮ۪ن، چانٮ۪ن بلایَن یِہوٚے لا حول ولا قوة الا باللہ۔ یِہوٚے کلمہ توحید رٹان۔ یہِ چھُ بڑٕ، یہِ چھِ سیفٹی، سٲری ٲسۍزیو پران۔ کم از کم 24 گٲنٛٹن منٛز 100 لٹہِ۔ تیٚلہِ پٔرۍتو تُہۍ صُبحس 50 لٹہِ تہٕ شامس 50 لٹہِ اگر گٔنٛڈِو۔ مگر پٔرۍتو سون۔ تُہۍ پٔرِوا انشاءاللہ؟ انشاءاللہ۔ آے ضروٗر۔ یس الحمدللہ عرض اوسُس بہٕ کران، حضرت ابو حنیفہ رضی اللہ تعالیٰ عنہ اوس ووٚن پننٮ۪ن شاگردن، حضرت تۄہہِ کۭژاہ وٲنٛس؟ تۄہہِ کیٛاہ وَنو؟ سورُے۔ وَنان بہٕ چھُس دُہُر۔ کٕمو اوس؟ حضرت تُہۍ کیٛاہ چھِو وَنان؟ حضرت تُہۍ چھِو بُزرگ، تُہۍ چھِو ریش سفید۔ فرمان، اَمہِ سۭتۍ کیٛاہ گوٚو ریش سفید آسٕنۍ؟ مےٚ گٔے نا 2 ؤری وٕنہِ مرشد کٔرمٕتِس، 2 ؤری گٔے مےٚ حضرت امام جعفر صادق سٕنٛز بیعت رٔٹمٕژ۔ یِہوٚے امام جعفر صادق چھُ کران تشریح، "واعتصموا بحبل اللہ جمیعا ولا تفرقوا۔" اَتہِ ییٚمہِ ساتہٕ کوٚرُکھ پوٗرٕ تشریح، فرمووُکھ، اے صحابو، اے تابعینو، تبع تابعینو، اے نبی سٕنٛدیو داغدارو، فرمووُکھ، حبل اللہ، وٕچھوا حبل اللہ کۄس گٔے؟ حضرت کۄس گٔے؟ فرمووُکھ، حبل اللہ گٔے أسۍ اہلِ بیت۔ سون دامان رٔٹِو، تۄہہِ رٔٹِو اللہ تعالیٰ سٕنٛز رز۔ اہلِ بیت چھِ اہلِ، یعنی اللہ تعالیٰ سٕنٛز رز چھِ اہلِ بیت محمد رسول اللہ۔ حضرت امام دیلمی رحمۃ اللہ تعالیٰ علیہ، دال یے لام میم تہٕ لۄکُٹ یے۔ حضرت امام دیلمی رحمۃ اللہ تعالیٰ علیہ۔ بیٚیہِ سا وَنہٕ بہٕ یِمن منٛز کوٗتاہ تدبر اوس، یِم کَمہِ آیہِ شخصیت ٲسۍ، الحمدللہ۔ تِم فرماوان، روایت انان یِم حضرت رسول کریمن ہٕنٛز روایت، فرماوان، قال رسول اللہ صلی اللہ علیہ وسلم۔ نبی کریم فرمو، صحابو، تۄہہِ چھوا پتہ، فاطمہ الزہرا چھُ مےٚ فاطمہ پانے کوٚرمُت ناو۔ شاباش، ؤنِو تُہۍ تہِ، فاطمہ الزہرا چھُ مےٚ کوٚرمُت پانے۔ تۄہہِ چھوا پتہ مےٚ کیٛازِ کوٚر أمِس فاطمہ ناو؟ یِمو کوٚر عرض، اللہ و رسولہ اعلم۔ أسۍ نہ زانو نہٕ، چھُ تَتہِ مےٚ کھۄتہٕ تُہٕنٛدِس خۄدایَس پتہ۔ فرمونکھ، مےٚ کوٚر اَمہِ موٗجوٗب أمِس فاطمہ ناو۔ فرمووُکھ، تِکیٛازِ اللہ تعالیٰ چھُ یہِ فاطمہ، یہِ أمِس أمِس سۭتۍ محبت کرن وٲلۍ جہنم نِش آزاد کٔرمٕتۍ۔ اللہ تعالیٰ چھُ حضرت فاطمہ جہنم نِش آزاد کٔرمٕتۍ، بیٚیہِ تِم آزاد کٔرمٕتۍ یِمن حضرت فاطمہ زہرا ٹٲٹھ چھِ۔ اَوے چھِ أمِس وَنان فاطمہ۔ حضرت امام احمد بن حنبل، رضی اللہ تعالیٰ عنہ۔ حنبلی سلسلُک تاجدار۔ یِتھ پٲٹھۍ حنفی سلسلُک تاجدار گوٚو ابو حنیفہ، شافعی سلسلُک تاجدار گوٚو امام شافعی، مالکی سلسلُک تاجدار گوٚو حضرت امام مالک۔ یِتھے پٲٹھۍ چھُ حنبلی سلسلُک مالک حضرت امام احمد بن حنبل۔ حضرت غوث الاعظم تہِ ٲسۍ حنبلی سلسلہٕ۔ حضرت امام احمد بن حنبل انان روایت اکھ، فرماوان، فرمو جناب رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، حٮ۪س کٔرِو اہلِ بیتن ہُنٛد تھٲیِو محبت۔ شاباش ؤنِو۔ حٮ۪س کٔرِو اہلِ بیتن ہُنٛد تھٲیِو۔ اگر تۄہہِ آسِر دانس برابر آسیو اہلِ بیتن ہُنٛد ضد، تُہۍ یِیِو ضروٗر تُلنہٕ منافقن سۭتۍ۔ پروردگار عطا کٔرِنۍ۔ حضرت امام عالی مقام علیہم الرحمہ و رضوان، یِم سٲنۍ ایمان چھِ، محور ایمان چھِ، الحمدللہ، لخت جگر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ حض خراج عقیدت پیش کران یِمنٕے اہلِ بیتن، بالتخصیص حضرت امام عالی مقامس۔ أسۍ کرو سٲری، أسۍ بیٚہمو دُزانو 2 منٹ، یہِ سٲری دُزانو، أسۍ کرو سلام گُزراو أسۍ در دربارِ حضرت امام عالی مقام۔ السلام شاہ سوار کربلا، السلام شاہ سوار کربلا، السلام تاجدار کربلا، السلام تاجدار کربلا۔ بوٗزِو، بوٗزِو۔ السلام آبروی اولیاء، آبرو گوٚو عزت۔ تمام ولین ہُنٛد عزت تہٕ امام حسین۔ السلام آبروی اولیاء، السلام آرزوی اتقیاء، السلام آرزوی اتقیاء، السلام شاہ سوار کربلا، السلام شاہ سوار کربلا، السلام قرۃ العین نبی، السلام قرۃ العین نبی۔ اے امام حسین، ژٕ حض چھُکھ نبی سٕنٛدٮ۪ن چشمن ہُنٛد گوہر۔ ژٕ حض چھُکھ قرۃ العین نبی، ژٕ حض چھُکھ نبی سٕنٛدٮ۪ن چشمن ہُنٛد گوہر۔ السلام قرۃ العین نبی، السلام جان جانان علی، السلام جان جانان علی، السلام شاہ سوار کربلا، السلام شاہ سوار کربلا، السلام سید الشباب جنت، السلام سید الشباب جنت، السلام سبط رسول سرور، السلام سبط رسول سرور، السلام ژےٚ خوٗن روٚنگتن کربلا، السلام ژےٚ خوٗن روٚنگتن کربلا، السلام اتھ ہمت چھُے مرحبا، السلام اتھ ہمت چھُے مرحبا، السلام اے شاہ سوار کربلا، السلام شاباش کران تۄہہِ ذاتِ پاک، السلام۔ پننہِ خٲطرٕ، پننہِ خٲطرٕ۔ وۄنۍ بناوان لوٗکن خٲطرٕ، پروردگارا تِمن کر ہدایت۔ تِمن ترٛاو دیٖنٕچ درد، تِمن ترٛاو مظلوٗمن ہٕنٛز درد، تِمن ترٛاو مظلوٗمن ہٕنٛز درد۔ مُسلمانن یکجہتی عطا، مُسلمانن یکدِلی عطا۔ یِم ییٚتہِ بٮ۪مار تِمن شفا۔ یۄس سٲنۍ یہِ عزیٖز محترمہ، سٲنۍ بیٚنہِ، سٲنۍ ہمشیرٕ، أمۍ سٕنٛز موج چھےٚ بٮ۪مار، ییٚتہِ پروردگارا تٔمِس کر شفا۔ یا رب، وُنی کر شفا۔ یا رب، أزۍ کر شفا۔ أسۍ چھِ سٲری منٛگان بے پَز ذاتو نِش، بے مرضو نِش، لاعلاج تکلیفو نِش۔ قال رسول الله صلى الله عليه وسلم: حسين مني وأنا من الحسين۔ حسین چھُ میانہِ سۭتۍ، بہٕ چھُس امام حسین سٕنٛدِ سۭتۍ۔ الحمدللہ، یہِ چھُ حضرت امام جعفر صادق رضی اللہ تعالیٰ عنہ اتھ کران وضاحت کہِ حضرت رسول کریم سٕنٛدِ فرموداتو سۭتۍ اَمیُک تشریح کران، "واعتصموا بحبل الله جميعا ولا تفرقوا"۔ ؤلِو رٔٹِو اللہ تعالیٰ سٕنٛز وَتھ۔ تہٕ اللہ تعالیٰ سٕنٛز وَتھ رَٹنُک مُراد چھُ قولِ امام جعفر صادق فرماوان، خدا صٲبنہِ رز واتن واتن رز، خدا صٲبنہِ رز چھِ أسۍ اہلِ بیت۔ بہٕ چھُس خدا صٲبنہِ رز۔ امام جعفر صادق فرماوان، سُہ تہِ اوس نا امام زادے، لہذا فرموو، أسی گٔے اللہ تعالیٰ سٕنٛز رز۔ لہذا تُہۍ کٔرِو سٲنِس دامنس تھپھ، تۄہہِ آیہِ اَتھِ اللہ تعالیٰ سٕنٛز رز۔ مسلمانو، حضرت سرور دو عالم صلی اللہ علیہ وسلم، یہِ چھُ مشکات شریفس اندر حدیث مبارک۔ یہِ چھِ سہل کتاب، سہل کتاب۔ بیٚیہِ چھِ سارنٕے گرِ۔ مےٚ چھِ میکزِمم أنۍمٕتۍ یِمے حدیث شریف، تاکہِ تُہۍ گٔژھِو گرٕ، تُہۍ کٔرِو سر۔ حضرت ابو ذر غفاری رضی اللہ تعالیٰ عنہ، یہِ اوس عاشقِ رسول۔ علماء چھِ لیکھان، the first faqir, the first faqir of this ummah is Abu Dharr Ghifari. ییٚمہِ اُمتُک گۄڈٕنیُکُے فقیٖر۔ اکھ گوٚو فقیٖر، فے قاف تہٕ یے رے۔ تُہۍ چھِو سارنٕے وَنان فقیٖر، فقیٖر، فے کیٖف تہٕ یے رے۔ تِم چھِ پٔزۍ پٲٹھۍ فقیٖرٕے، فے کیٖف تہٕ یے رے۔ یُس وۄنۍ فقیٖر، فقیٖر گوٚو غوث الاعظم۔ سبحان اللہ۔ فقیٖر گوٚو شاہ ہمدان۔ سبحان اللہ۔ بوز میانہِ جگرِ خانہِ، مےٚ کُن تھاو أچھ، مےٚ کُن تھاو کَن۔ دۄشوے کَن تھاو مےٚ کُن۔ وٕچھِو فقیٖر کیٛاہ گوٚو۔ أتی وٕچھان کٲنٛسہِ زیوٗٹھ پھٮ۪رنا، ہے بَرے، بہٕ کَرٕ مَرٕ۔ ہتا زا بَرے، مےٚ نہٕ مَرُن چھُ۔ ہتا یِم کَتھِ ما وَنان ییٚمِس؟ أمِس کَتہِ پانَس تام؟ چھُنہٕ یہِ فقیٖرا توٚگلے پَتہٕ۔ فقیٖرَن چھِ سٲرٕے پَتہ آسان۔ مگر یہِ چھُ فے کیٖف تہٕ یے رے۔ حضرت شیخ العالم فرماوان، فقر چھُے الگ تہٕ بلگ سرو، فقر چھُے مُشُک تہٕ بیٚیہِ رُت خوے۔ فقرس پٮ۪ٹھ یُس روٗدُے درو، تس چھُ ییٚتہِ ہو تتہِ آبِ روے۔ یہِ خۄدایَن تہٕ رسوٗلن دوٚپُن، تہِ ییٚمۍ بول تۄہہِ سُہ ژاو گرٛنٛدے۔ اتھ منٛز چھُ سینس تہِ، تۄہہِ آسہِ نہٕ فِکر کوٚرمُت کِہیٖنۍ، پتہ لگہِ کِہیٖنۍ۔ شیخ العالم فرماوان، ہے سارنٕے نا ٲسِو فقیٖر وَنان۔ فرمووُکھ، فقر چھُ یہِ، بہٕ دَپَے ژےٚ گۄڈٕنٮ۪تھ ڈِفرنس اَکھ گوٚو فقر۔ What is فقر؟ What is فقر؟ فقرس کیٛاہ گوٚو؟ گۄڈٕ وٕچھو أسۍ فقرس کیٛاہ گوٚو۔ پَتہٕ وٕچھو أسۍ یِمَے کالٹی چھا ییٚمِس منٛز یہِ وَنان بہٕ چھُس فقیٖر۔ فرمان، فقر چھُ یہِ الگ تہٕ پلگ سلوٗک۔ یہِ چھُ سنسکرت۔ الگ گٔے دِل صٲفی، پلگ گٔے عبادت۔ فقیٖر گوٚو سُہ، ییٚمِس دِل آسہِ زیادٕ صاف، یُس راتس دۄہس آسہِ عبادت کران۔ أڑۍ درویش چھِنہٕ پران نٮ۪مازٕے، دَپان، بہٕ ہسا چھُس آسمانس۔ ہتا توتہِ چھُ شیطان، ژٕ چھُکھ شیطان سُنٛد بنان۔ فقیٖر گوٚو سُہ، سُہ گژھِ نہٕ پانٛژے نٮ۪ماز پرُن کینٛہہ، سُہ گژھِ ٲٹھ وقت نٮ۪ماز پرُن، سُہ گژھِ تہجد پرُن، سُہ گژھِ اشراق پرُن، سُہ گژھِ اوابین پرُن، سُہ گژھِ نوافل پرُن، سُے گوٚو فقیٖر۔ أڑۍ فقیٖر چھِنہٕ نٮ۪مازٕے پران، بہٕ ہسا چھُس فقیٖر۔ شیخ العالم چھُ دَپان، ہٮ۪س کٔرِتھ یِنہٕ تٔمِس فقیٖر وَنان۔ فقر چھُ یہِ الگ تہٕ پلگ ضروٗر۔ تھکُر چھُ یہِ مُشِک تہٕ بیٚیہِ رُت خٲر۔ یہِ فقیٖر چھُ آسان محبتی۔ یہِ چھُ زُو وَنان سارنٕے۔ یہِ چھُ سارنٕے لول کَران۔ یاد تھٲیزیو، یُس لول آسہِ نا سارنٕے کران، تٔمِسٕے ٲسۍزیو فقیٖر وَنان۔ یُس صرف آسہِ کران تٔمِس لول، یُس أمِس چندس منٛز آسہِ ترٛاوان، یہِ آسہِ بوٚڑ پَہن پَپلا۔ تۄہہِ چھوا فِکرِ تران؟ أڑۍ چھِ تِم تہِ فقیٖر، اگر تِمن بوٚڑ پَہن پَپُل ترٛاوَکھ ژٕ، چھُنہ حظ پَتہٕ بَنٲے تِمن نوٹَن، بس تٔمِس چھُ زیادٕ لٲے ہٲے کران۔ سُہ گوٚو نہٕ فقیٖر، سُہ گوٚو نہٕ فقیٖر کینٛہہ، سُہ گوٚو فقیٖر۔ کیٛاہ گوٚو؟ یُس سارنٕے کرِ لول، ییٚمِس نہٕ تمہٕے آسہِ، سُہ چھُ فقیٖر، فے قاف یے ریٖر، فقیٖر۔ تھکر چھُے الگ تہٕ پلک ضروٗر فرق، تھکُر چھُے مُشُک تہٕ بیٚیہِ رُت خوے۔ تھکرس پٮ۪ٹھ یُس روٗدٕے دوٚرُو، تتھ چھُے ییٚتہِ یِہوٚے تتہِ آبِ روے۔ یُس فقیٖر دوٚر روزِ اتھ روحانیتس پٮ۪ٹھ، اللہ تعالیٰ سٕنٛدِس عبادتس پٮ۪ٹھ، اتھ محبتس پٮ۪ٹھ، تٔمِس چھُ ییٚتہِ وقار، تٔمِس چھُ تتہِ وقار۔ پتہٕ چھِ ونان moral. What is the moral of this poem? The moral is، دپان چھِ شیخ العالم، بہٕ وَنہٕ یِمن مارل، مارل وَنان۔ بہٕ وَنہٕ یِمن کُس گوٚو فقیٖر۔ فرمان، یہِ خۄدایَن تہٕ رسوٗلَن دوٚپُن، تی بول تہٕ سُے ژاو بیٚیہِ۔ فقیٖرا گوٚو سُے، یہِ کینٛژھا خۄدایَس تہٕ نبی سُنٛد حُکُم آسہِ، تی بول، سُہ چھُ فقیٖر۔ تۄہہِ چھوا فِکرِ یِوان فقیٖر یا؟ یہِ نا سارنٕے فقیٖر ؤنِو۔ سارے أڑۍ فقیٖر وَنان کینٛہہ، اَڑِ ٲسۍ وَنان فقیٖر، اَڑِ ٲسۍ وَنان فقیٖر۔ فقیٖر چھُ خال، فقیٖر چھُ اکثر۔ تۄہہِ چھا مےٚ مَرض کِنہٕ؟ ابو ذر غفاری چھُ گۄڈٕنیُک فقیٖر، یہِ اوس تی وَنان فقیٖر۔ فقیٖر گوٚو، ییٚمۍ پَنُن پان ژھُن کٕنِتھ خۄدایَس۔ یا أيها الذين آمنوا هل أدلكم تجارة تنجيكم من عذاب أليم۔ اے لوٗکو، تۄہہِ وَنو بہٕ تجارت، یُس تۄہہِ جہنم نِش بچایو۔ اَہن حظ، وَن حظ خۄدایا۔ فرمووُکھ، تؤمنون بالله ورسوله۔ پزِ دِلہِ ایٖمان اَنُن خۄدایَس تہٕ خۄداے سٕنٛدِس رسوٗلَس۔ اَکھ گوٚو کٔچہٕ ایٖمان، بیٛاکھ گوٚو پۄختہٕ ایٖمان۔ آ، الحمدللہ، بہٕ کرٕ گُزٲرِش تۄہہِ سارنٕے، یہِ ہسا یہِ مسجد شریف چھِ ترٛٲمٕتۍ، إنما يعمر مساجد الله من آمن بالله ورسوله۔ پٔزۍ پٲٹھۍ چھِ تِمے مدد کران مسجد شریفس، یِمن پٔزۍ پٲٹھۍ ایٖمان آسہِ خۄدایَس، خۄداے سٕنٛدِس رسوٗلس پٮ۪ٹھ، بیٚیہِ قیامت کِس دۄہس پٮ۪ٹھ۔ تہٕ بہٕ دِمہٕ أمِس پننِس گوٚبرِس پنٕنۍ رِدا۔ آز کرو نہٕ یِم پیٹہِ منٛز جمع کینٛہہ۔ بہٕ وٕچھِ ہا یِمن حاضرن کوٗتاہ چھُ میون محبت۔ یِم ترٛاوَن یَتھ ژادرِ منٛز پننہِ پننہِ لولہٕ سۭتۍ۔ مےٚ چھُ رۄپیَس 1100 چندس۔ میٖرا صٲبنہِ خزانہٕ منٛز چھِ مےٚ یِم کٔڑمٕتۍ، یِم ترٛاوٕ بہٕ مسجد۔ ڈاکٹر صٲبَس تھٲے۔ اَنُن بیٛاکھ نفر۔ نا، پونٛسہٕ کران تھپھ، ژٕ کر یَتھ تھپھ۔ یہِ کُس نِیہِ ژےٚ؟ اے، نیر تہٕ گژھ سارنٕے، دَپ دِیِو سا۔ لہذا کٔرِو تُہۍ مدد۔ وۄنۍ یُتھُے آسہِ تُہۍ، اَتھ ما چھِ سٲری نیران پونٛسہٕ ہٮ۪تھ؟ اَسہِ چھُ آز چھُنہٕ چندٕے، آز چھِ یِمن آسان یِم زیٖر پٮ۪ٹھ لٲگِتھ۔ تہٕ وۄنۍ یہِ آسہِ کیٛاہ آسہِ تہٕ پوٗرٕ دیٖزیو۔ تہٕ وۄنۍ أمِس آسہِ غرض کران مدد، سُہ وَنہِ اَسہِ پگاہ یی زِ بہٕ دِمے ژےٚ، بہٕ دِمے گرِ۔ لہذا اللہ تعالیٰ بوٗزِو یَتھ خانہ خۄداہَس کَرِ یہِ۔ پروردگارا یَتھ سوز نوکری سامان۔ پروردگارا یہِ کَرُن آباد۔ ییٚمِس آبٲدی ژھانٛڈنہٕ وٲلۍ کَرُن آباد۔ پروردگارا اَسہِ تہِ کَر آباد۔ عرض اوسُس بہٕ کران، الحمدللہ، أسۍ سٲری چھِ یہِ کَتھ توٚر اَسہِ فِکرِ، أسۍ چھِ سارنٕے فقیٖر تہٕ درویش وَنان، تہٕ تۄہہِ توٚر فِکرِ کہِ فقیٖر کُس گوٚو۔ حضرت ابو ذر غفاری رضی اللہ تعالیٰ عنہ گۄڈٕنیُک فقیٖر۔ اَکھ مِثال وَنہٕ بہٕ تۄہہِ، فقیٖر کیٛاہ گوٚو، فقیٖرَس کَم صفت چھِ آسان۔ حضرت ابو ذر غفاری چھُ پننِس زِراعتس مدینہ شریفس منٛز آب بَران۔ تۄہہِ چھُوا پتہ کیٛاہ بَران؟ سٲری ؤنِو بَران۔ اَتھ چھُ آسان، مطلب، ییٚتٮ۪ن آب بَران، تَتھ چھِ وَنان شاید وٮ۪نُن، وٮ۪نُن چھا وَنان؟ پوٚتُس وَنان چھِ نیاس۔ تۄہہِ چھا مغز، یہِ چھا وَنان وٮ۪نُن تہٕ نیاس؟ مےٚ چھُنہ زٔمیٖن؟ بہٕ چھُس زٔمیٖندار۔ حضرت ابو ذر غفاری رضی اللہ تعالیٰ عنہ کوٚر وٮ۪ندِ پٮ۪ٹھ، تُلُن رَب تھوٚد، پھِرُن پننِس اَتھ زٔمیٖنَس آب۔ یہِ ووت وۄنۍ نیاسَس نزدیٖک۔ یہِ چھُ وۄنۍ پیٛاران آب واتہِ۔ اچھا، مےٚ ووٚن مغز۔ یہِ چھُ پیٛاران آب واتہِ۔ زٕ مدینہ شریفٕکۍ لۄکٕٹۍ زٕ لٔڑکہٕ آیہِ۔ یِم ٲسۍ گِنٛدان أمِس سۭتۍ، ابو ذر غفاریَس۔ یِم گٔے وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ، یِمو کوٚر وٮ۪ندِ پٮ۪ٹھ آبٕے بنٛد۔ تۄہہِ چھا فِکرِ تران؟ کیٛاہ کوٚروٕ؟ کٔمِس کوٚروٕ آب بنٛد؟ حضرت ابو ذر غفاری۔ ابو ذر غفاری کتٮ۪ن چھُ؟ دُنیاہَس پٮ۪ٹھ۔ سُہ ما کوٚر وٮ۪نترِ پٮ۪ٹھ آب بنٛد؟ وۄنۍ چھُ مےٚ پیاران۔ یہِ چھُ ما بیرِ پٮ۪ٹھ بِہِتھ؟ وۄنۍ گوٚو کینٛہہ کالا تہٕ بس، اَتہِ گوٚو نا آبٕے بنٛد، یہِ وَنو تھوٚد۔ ہُمو کوٚرُس وُلُر۔ ییٚلہِ گِنٛدان چھِ نا، اَسہِ کٔرِتھ چھِ آب بنٛد۔ مُسلم تہٕ یہِ بیوٗٹھ بیٚیہِ أتھۍ منٛز۔ کَتھ منٛز؟ مےٚ کوٚر اِسلام اَکہِ۔ یہِ بیوٗٹھ بیٚیہِ بیرِ پٮ۪ٹھ۔ شاباش، یہِ بیوٗٹھ بیٚیہِ۔ وۄنۍ گوٚو کینٛہہ کال تہٕ ڈوٗرِس منٛز شوٚنٛگ۔ تۄہہِ چھا فِکرِ تران؟ گۄڈٕ بیوٗٹھ یہِ پتھر۔ وۄنۍ گوٚو کینٛہہ کال تہٕ وۄنۍ شوٚنٛگ یہِ سیوٚد رَبہِ پٮ۪ٹھ۔ کھُمبانٕے۔ وۄنۍ کوٚر أنٛدرٕ، انکل جی، انکل جی، انکل جی۔ سانہِ لنگویج منٛز کیٛاہ وَنان انکل جی؟ یِمن تۄہہِ کَرِ، اَسہِ وَنان، السلام علیکم۔ ہے، کیٛاہ، کیٛاہ، کیٛاہ؟ دوٚپُس، کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ۔ مےٚ کھوٚت شرارت۔ مغز تھٲیِو کٔمِس وَنان فقیٖر؟ ژٕ وَنان، بہٕ حظ گوٚوسَے فقیٖر۔ اَکھ صفت چھُ یہِ فقیٖر چھُ آسان۔ وۄنۍ شُکر کیٛاہ گوٚو؟ حضرت، حضرت، اَسہِ یِمو کیٛاہ دٔلیٖل؟ وَنان کِہیٖنۍ نہٕ، مےٚ کھوٚت شرارت۔ مےٚ سا بَڑِ بَڑِ، مےٚ کھوٚت۔ مگر مےٚ گوٚو کَنَن، مےٚ چھُ نبی کریٖمو فرمومُت، ییٚلہِ ژٕ آسَکھ آسان وۄدنہِ، شاباش، ییٚلہِ ژٕ آسَکھ آسان، اگر شرارت کھسی، پَتھر بِہِو۔ شاباش، اگر شرارت کھسی، اگر وۄنۍ پَتھر بِہِتھ تہِ وۄتھِ شرارت، تیٚلہِ ٲسۍ ترٛاوان لَر۔ فرمانس، بہٕ چھُس تیُتھ مٲلۍ گوٚمُت خۄدایَس رسوٗلَس، ناو مےٚ لَب اوس، ناو مےٚ آب۔ سبحان اللہ۔ مےٚ پیوٚو نبی سُنٛد حُکُم یاد۔ بہٕ بیوٗٹھُس پَتھر أتھۍ رَبہِ منٛز۔ پَتہٕ ترٛٲوٕم لَر نبی سٕنٛدِ حُکمہٕ مُطابِق۔ ییٚلہِ مےٚ شرارتٕے ووت، مےٚ ترٛٲو لَر۔ أمِس چھِ وَنان فقیٖر۔ سبحان اللہ، سبحان اللہ۔ أمِس فقیٖرَس چھُنہٕ پَتہٕ یِوان بوزنہٕ، رَب چھا، نار چھا۔ أمِس چھُ یِوان بوزنہٕ صرف order, order of the Allah and order of the Rasulullah۔ مسلمانو، أسۍ چھِ سٲری کران وٕنکیٚنس خراج تحسین در دربارِ حضرت امام عالی مقام۔ أسۍ چھا سٲری کران کِنہٕ نہٕ؟ أسۍ چھِ سٲری کران حضرت امام عالی مقامن خراج تحسین۔ کربلا کِس تس حسینس پٮ۪ٹھ سلام۔ ؤنِو، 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 کربلا کِس تس حسینس پٮ۪ٹھ سلام۔ زندگی کوٚر دیٖنِ حق تس پٮ۪ٹھ سلام۔ زندگی کوٚر دیٖنِ حق تس پٮ۪ٹھ سلام۔ یُس چھُ رُچھمُت پان نبیَن لول سان۔ یُس چھُ رُچھمُت پان نبیَن لول سان۔ تس حسینس تریش حدیثی پٮ۪ٹھ سلام۔ تس حسینس تریش حدیثی پٮ۪ٹھ سلام۔ ہُے چھُ ووٚتھمُت یا حسین، یا حسین، ہُے چھُ ووٚتھمُت یا حسین، یا حسین۔ رٲضۍ روزنس سیٖنہٕ دارنس پٮ۪ٹھ سلام۔ رٲضۍ روزنس سیٖنہٕ دارنس پٮ۪ٹھ سلام۔ ہا یزیدو چھُکھ نا ژٕ زانان کُس حسین؟ ہا یزیدو چھُکھ نا زانان کُس حسین؟ حظ صدیقُن شان دارنس پٮ۪ٹھ سلام۔ حظ صدیقُن شان دارنس پٮ۪ٹھ سلام۔ امام عالی مقام ٹینٹن منٛز بِہِتھ نماز پران، اپارِ یزیدی فوج تِم تہِ نماز پران، تِم تہِ اقامت ونان، تِم تہِ بانگ پران، تِم تہِ بانگ پران یورٕ تہِ بانگ۔ اَتھ کیٛاہ دٔلیٖل، یہِ کیٛاہ دٔلیٖل؟ یِمن کون کارژَپر پٮ۪وان یِمن یزیدی فوجن؟ یِمن ہے چھُ وُنی عقیدس منٛز ونان، اللہم صل علی سیدنا محمد وعلی آل محمد۔ وُنہِ چھنہٕ وٲتمٕژ، وُنہِ چھنہٕ وٲتمٕژ۔ یہِ چھِنہٕ سونٛچان، اَسہِ ہے پَرو درود وُنی امام حسینس پٮ۪ٹھ، أسۍ چھِ یورٕ چھِنہٕ یژھان أسۍ شہیٖد کَرُن۔ دپان چھُ یہِ منقبت خان، دپان وُنہِ چھُ والان زرٕ زمین تر اقتدار، وُنہِ چھُ والان زرٕ زمین تر اقتدار۔ واے صبرسٕے چھُے اہلِ بیتن پٮ۪ٹھ سلام۔ صبرسٕے چھُے اہلِ بیتن پٮ۪ٹھ سلام۔ دل تہٕ شِل، دل گوٚو یہِ، شِل گوٚو باقٕے وجوٗد۔ All the bodies except the دل۔ دل گوٚو دل۔ Beside the دل، یِم تہِ آرگن چھِ تَتھ وَنان شِل۔ دل تہٕ شِل چھُم مے ودان، اوٚش چھُم وسان۔ دل تہٕ شِل چھُم مے ودان، دل تہٕ شِل چھُم مے یِوان، اوٚش چھُم وسان۔ دل تہٕ شِل چھُم مے یِوان، اوٚش چھُم وسان۔ حالانکہ بہٕ پرٕ حسینس پٮ۪ٹھ سلام۔ حالانکہ بہٕ پرٕ حسینس پٮ۪ٹھ سلام۔ پروردگارا سٲنۍ سلام کر۔ یہِ واتناو دربارِ امام عالی۔ یہِ واتناو تمام آلِ رسولن۔ یہِ واتناو سارنٕے اہلِ بیتن۔ بوٗزِو میانیو جگرو۔ The gist of the whole topic۔ یہِ کیٛاہ سا مےٚ اوس تَتھ پَرُن۔ اَمیُک مارل وَنہٕ بہٕ تۄہہِ، مگر زُو اَندو، نِندٕر کھٲلۍزیو۔ نعرۂ تکبیر۔ نِندٕر گژھِ تَرٕنۍ سارے۔ نعرۂ تکبیر۔ نعرۂ رسالت۔ امام عالی مقام پاینٛدہ باد، پاینٛدہ باد۔ امام عالی مقام۔ ہمیشہِ چھُ سُہ پاینٛدہ باد۔ یزید چھُ مردٕ ہمیشہِ۔ حضرت سیدنا محمد گیسو دراز۔ ؤنِو اَکہِ لَٹہِ۔ حضرت سیدنا محمد گیسو دراز۔ ؤنِو بیٚیہِ۔ حضرت سیدنا، ما ؤنِو سیدنا، تۄہہِ ہُریو اَکھ لفظ، ہُریو تۄہہِ، تۄہہِ گژھِوٕ ضروٗری۔ حضرت محمد گیسو دراز۔ ؤنِو۔ حضرت محمد گیسو دراز۔ بیٚیہِ ؤنِو۔ محمد گیسو دراز۔ بیٚیہِ ؤنِو۔ حضرت محمد گیسو دراز۔ یہِ گوٚو چشتی سلسلُک بوٚڑ بار تاجدار۔ بوٚڑ بار تاج چشتی سلسلُک۔ أمۍ لیکھمٕتۍ چھِ مقالات۔ تۄہہِ چھا لیوٚکھمُت مغز؟ زُو مطلب، بہٕ چھُس سٲری لیکھمٕتۍ، بہٕ چھُس لیکھمُت۔ مثلاً وٕچھِو اورٕ۔ أمۍ لیکھمٕتۍ چھِ مقالات، مقالات چھِ حضرت گیسو دراز۔ اَتھ منٛز چھِ لیکھان حضرت، یہِ چھُ مارل، یہِ نیٖزیو یہِ ہن بالکل گرٕ۔ حضرت خواجہ حسن بصری فرماوان، اَکہِ دۄہ درٛاس بہٕ نصف شبس خانہ کعبہ۔ شاباش، ؤنِو۔ مےٚ تۄہہِ کھٔژٕو نِندٕر۔ بیٚیہِ بہٕ چھَلو نہٕ، یوٚتام نہٕ وَنناوو۔ حضرت خواجہ حسن بصری فرماوان، اَکہِ دۄہ درٛاس بہٕ نصف رٲژ خانہ کعبہ۔ شاباش، اَکہِ دۄہ درٛاس بہٕ۔ کُس فرماوان؟ حضرت خواجہ حسن بصری، یہِ اوس شاہ ولایتُک ہُنٛد شاگرد۔ فرمان چھُ، بہٕ درٛاس، مےٚ لٲج وۄنۍ نٮ۪ماز خانہ کعبس منٛز، یعنی مسجد حرامس منٛز، تہٕ فرموو، خانہ کعبس پٮ۪ٹھ چھُ کُس تام کھوٚتمُت۔ اَتہِ یہِ خانہ کعبہٕ چھُ مطلب یِمن میٚژِو میٚژِو، اَتھ چھُ پٮ۪ٹھ کَنۍ نلہٕ ووٚر دِتھ۔ تۄہہِ توٚر نہٕ فِکرِ کِہیٖنۍ۔ نلہٕ ووٚر، تُہۍ ؤنِو نلہٕ ووٚر کیٛاہ گوٚو؟ نلہٕ ووٚر گوٚو ییٚمہِ ساتہٕ أسۍ چھِنہ یِم بُرٕ ژھلان، تَتہِ چھُ آسان باس نیران۔ پَتہٕ چھِ دِوان، پَتہٕ تیٚلہِ ٲسۍ دِوان دۄسَن۔ یُس دۄسَن ٲسۍ دِوان، تَتھ چھِ وَنان نلہٕ ووٚر۔ اگر گانَس یہِ دِمو، تَتھ تہِ وَنو نلہٕ ووٚر۔ اگر زالو، تیٚلہِ گوٚو باٹھ۔ تۄہہِ تَرِ نہٕ فِکرِ۔ بہٕ چھُس کشمیٖرَس منٛز PhD کٔرِتھ۔ یعنی أکسٕے لفظس چھِ پانٛژھ پانٛژھ معنی۔ یِہوٚے یُس یہِ وِرِ ژھلو، یِہوٚے نِمو أسۍ، یِہوٚے نِمو زالنہِ، تَتھ وَنو باٹھ۔ اگر یِہوٚے دِمو نلہٕ ووٚر، دَچھِنۍ۔ نَتہٕ دِمو گانہٕ پہرَس، تَتھ وَنو نَلہٕ گوٚٹ۔ تیٖژ چھِ اَصٕل، مطلب، کٲشِر زبان چھِ بَڑٕ أمیٖر زبان۔ اَتھ منٛز چھُ واریاہ ژھاوان۔ خیر وۄنۍ، یہِ گوٚو بدل کَتھ، اَتھ منٛز گژھن آسٕنۍ سٲری اَمریٖکی کَتھ بَنٕنۍ۔ وۄنۍ گژھٕ نہٕ بہٕ اوکُن کینٛہہ، بہٕ یِمہٕ واپَس۔ اَتھ چھُ نَلہٕ روزان۔ اَمہِ منٛز کُس اَکھ کھوٚت پٮ۪ٹھ چھُ وَدان۔ چھُ اے میٛانہِ خۄدا، مےٚ چھَنہٕ پَتہ ژٕ میٛانہِ أنٛدرَمَن منٛز نار بَرکھا کِنہٕ نہٕ۔ أنٛدرَمَن چھُ دَپان۔ آ، میٛانہِ خۄدایا، مےٚ چھَنہٕ پَتہ ژٕ میٛانہِ أنٛدرَمَن منٛز نار بَرکھا کِنہٕ نہٕ۔ ؤنِو سا بَڑِ بَڑِ۔ ژٕ میٛانہِ أنٛدرَمَن منٛز نار بَرکھا کِنہٕ نہٕ۔ ژٕ مےٚ زقوٗم کھیٛاوکھا کِنہٕ نہٕ۔ یعنی جہنمی دِنہٕ زقوٗم۔ سُہ چھُ آسان ٹیوٚٹھ مٮ۪وٕ۔ سُہ چھُ والان، مطلب، یہِ سورُے ہَٹہِ پَتہٕ ژَٹان ژَٹان والان میٛادَس منٛز، میٛادَس تہِ ژَٹان۔ یہِ چھُ مطلب، ژٕ کَرکھا مےٚ مغفرت کِنہٕ نہٕ؟ فرمان خواجہ حضرت بصری، مےٚ آو آر۔ مےٚ دوٚپ، بہٕ کھسہٕ أمِس اوٗرۍ، ہے، تھاو زار، بہٕ وَنہٕ وۄنۍ کینٛہہ۔ ژٕ تُل، ژےٚ کَری اللہ تعالیٰ مغفرت، اگر ژٕ گۄناہ گار آسَکھ۔ فرمان، وۄنۍ بہٕ چھُس یی سونٛچان تہٕ تام گٔے آذان۔ تۄہہِ چھُوا میون وَنُن؟ اَتھ خانہ کعبس پٮ۪ٹھ کُس چھُ دُعا کران؟ اکھ اِنسان کیٛاہ وَنان؟ اے خۄدایا، مےٚ چھَنہٕ پَتہ مےٚ بخشکھ کِنہٕ نہٕ۔ اے خۄدایا، مےٚ چھَنہٕ پَتہ میٛانہِ أنٛدرَمَن منٛز بَرکھا نار کِنہٕ نہٕ۔ اے میٛانہِ خۄدایا، مےٚ چھَنہٕ پَتہ مےٚ کھیٛاوناوکھا زقوٗم کِنہٕ نہٕ۔ سُہ جہنمی ہُنٛد کھٮ۪ن۔ فرمان یُتھُے وۄنۍ مےٚ ہسا کھسُن اور، فرمان اورٕ ووٚتھ یہِ صاحب، اورٕ ووٚتھ یہِ شخص۔ فرمان یُتھُے مےٚ نظر پیٚیہِ، مےٚ گوٚو ڈَس، یہِ اوس پَتھ۔ کیٛازِ مےٚ دوٚپ، میٛانہِ خۄدایا، ییٚلہِ مےٚ وُچھ، یہِ کُس چھُ، یہِ اوس امام حسین۔ نہ، یہِ گوٚو سبحان اللہ، یہِ گوٚو ڈگر۔ ہے، سبحان اللہ۔ تۄہہِ چھُوا فِکرِ تران؟ کیٛاہ؟ امام حسین دپان، مےٚ بَرکھا ژٕ شِکمس منٛز نار کِنہٕ نہٕ؟ مےٚ کھیٛاوکھا ژٕ زقوٗم کِنہٕ نہٕ؟ مےٚ کر خۄدایس گۄناہ مغفرت۔ ییٚلہِ امام حسین ییٚمۍ سورُے دیُت خۄدایس، ییٚلہِ تٔمِس ییٖژاہ ندامت، تیٚلہِ مےٚ کوٗتاہ گژھِ آسٕنۍ؟ سُہ چھُ گژھان پننی قٲتِل شان کران، قٲتِل قٲتِل نبی سٕنٛدِ۔ یِیِو خۄداے سٕنٛدِ بارگاہہِ منٛز یِیِو، مےٚ بنٲیِو پننِس پانس۔ یِہوٚے رٔٹِو تُہۍ پنُن کردار، امام حسین سُنٛد کردار رٔٹِو۔ بیٛاکھ حدیث ونہٕ، بیٛاکھ واقعہ ونہٕ بہٕ یِتھ کٔنۍ۔ حضرت خواجہ حسن بصری فرماوان، حضرت امام حسن چھِ فرماوان، مےٚ وٕچھ پنٕنۍ موج۔ ؤنِو، مےٚ وٕچھ۔ بڑِ ؤنِو، بڑِ ؤنِو۔ پنٕنۍ موج۔ پنٕنۍ موج کۄس چھےٚ؟ فاطمہ الزہرا۔ حضرت فاطمہ الزہرا۔ اکھ تہِ چھُنہٕ۔ أہنٛز موج کۄس چھےٚ؟ فاطمہ الزہرا۔ فرماوان حضرت امام حسن مجتبیٰ، بہٕ گوس نصف شبس گوس بہٕ ہُشار۔ مےٚ وٕچھ پنٕنۍ موج مسجدِ بیتس منٛز۔ مسجدِ بیت گٔے گھر کی مسجد۔ ہر کٲنٛسہِ صحابہ صٲبن اوس پننِس مکانس منٛز اکھ کُٹھ تھوٚومُت نٮ۪مازِ خٲطرٕ۔ سٲنہِ لینگویج منٛز چھِ وَنان أسۍ تَتھ ختمہٕ کوٗٹر، چھِنہ وَنان؟ ہے، کَتھ کٔرِو سا۔ ختمہٕ کوٗٹر۔ یا مسجد بیت چھِ وَنان، عربی پٲٹھۍ وَنان مسجد بیت۔ مےٚ وٕچھ پنٕنۍ موج مسجد بیتس منٛز محرابس نِش، یعنی the central place of that مسجد بیت۔ اَتٮ۪ن وٕچھ مےٚ یہِ وَدان، یہِ سجدس منٛز بِہِتھ، ہمساین ناو ہے ہے کران دُعا۔ شاباش، ہمساین ناو ہے ہے کران دُعا۔ یہِ گٔے حسینیت۔ ژٕ کران کھنٛڈٕ شربت، پتہٕ کران بے رسوٗ۔ یہِ نہٕ مطلب کٕنِو، مےٚ لگہِ ہاکھ، کھنٛڈٕ شربت کٔرِو، دۄدٕ وُگُر کٔرِو، مگر دۄدٕ وُگُر تہٕ کھنٛڈٕ شربت یوت یا حسین یہِ وَنُن چھُنہٕ کٲفی کینٛہہ۔ This was the character of Hussain. This was the character of the Fatima Zahra. چھِ وَنان، ناو ہے ہے کران سارنٕے ہمساین بٲگۍ۔ یوٚتام نہٕ حضرت بلال حبشی دِژ آواز، یہِ آذان۔ ییٚلہِ آذان دِژ، فاطمہ زہرا ؤژھ تھوٚد، تَمہِ پتہٕ برٛہمن کارا بنٲوِتھ حضرت امام حسن ژاس علیہ السلام۔ یا صُبحس ژاس یا اَمہِ ساتہٕ ژاس۔ دوٚپُس، "اے والدِ محترمہ، مےٚ ؤنۍتو، تُہۍ ٲسِو رٲتۍ راتَس کران دۄیہِ خٲر لُکَن۔" شاباش، تُہۍ ٲسِو کران رٲتۍ راتَس دۄیہِ خٲر لُکَن۔ کَمَن؟ لُکَن۔ تۄہہِ چھُوا کوٚرمُت زانٛہہ ہمسایَس دۄیہِ خٲر؟ تۄہہِ؟ چھُ تۄہہِ۔ اگر کوٚرمُت چھُو، تیٚلہِ چھُو تُہۍ اَصٕل ہمسایہِ۔ اگر نہٕ کوٚرمُت، تیٚلہِ چھُو پٔتِم ہمسایہِ۔ ہمساین مٔنٛگِو زُو، پِترٮ۪ن، پۄپھترٮ۪ن، مامترٮ۪ن، ماسترٮ۪ن، ہورٮ۪ن مٔنٛگِو زُو۔ تمام لوٗکن کٔرِو محبت، سُے چھُ پیغام امام حسین۔ مےٚ کوٚر عرض، اے فاطمہ، ووٚنمَے حض زُو، تۄہہِ حض کوٚروٕ سارے دۄیہِ خٲر، مگر نہ کوٚروٕ مےٚ دۄیہِ خٲر، نہ کوٚروٕ امام حسین میٲنِس بٲیِس۔ فرمانس حسین، فرمان پسند، الجار ثم الدار۔ فرمانس گۄڈٕ ہمساے ادٕ گرٕ۔ شاباش، گۄڈٕ ہمساے۔ ژٕ چھُکھ دپان ہمساے بنٛد تہٕ پننِس گرس۔ بیٚیہِ وَنان بہٕ چھُس فقیٖر، تورٕ چھُ فقیٖر، کینٛہہ مسلہٕ۔ فقیٖر گوٚو یُس پَنُن پان وَنہِ لُکَن۔ فقیٖر گوٚو تٔمۍ سۭتۍ یُس لُکَن وَنہِ پننِس گرس۔ یوٗت چھُ یہِ تٲویٖز دِوان، 1100 رۄپیہِ چھِ دِنۍ۔ پرٛٮ۪تھ کامہِ اَنٕنۍ۔ اللہ تعالیٰ دِیِن اَسہِ حق وَنُن توفیٖق، سٲنۍ گُناہ کٔرِن مغفرت۔ یہِ چھُ چِشت الحمدللہ، أسۍ کَرو سٲری پروردگار عالمینس کُن، استغفر اللہ تعالیٰ ربی من کل ذنب واتوب الیہ واتوب توبہ۔ پروردگارا، وُنیُک تام اگر اَسہِ کانٛہہ غلطی گٔے، اَسہِ واتنٲو کٲنٛسہِ تکلیٖف، أسۍ چھِ سٲری توبہٕ تقصیٖر کران۔ أسۍ چھِ سٲری کران پروردگارا، ییٚمۍ کوٚر اَسہِ تمام محبت کرُن سارے اِنسانس۔ عبدالعزیز فرمان، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، عدد خلقہ وزنة عرشہ ورضا نفسہ وزنة ملکہ، لا الہ الا اللہ محمد رسول اللہ۔ صلی اللہ علی محمد۔ پروردگارا، تٔمِس کر شفاء کریم۔ سراج احمد چھُ گوٚمُت تھوڑا حادثہٕ، انگریزی گوٚو ایکسیڈنٹ۔ پروردگار عالمین، تٔمِس کر شفاء کریم۔ عمرِ کر برکت۔ پروردگارا، عادل احمد میرا چھُ پنٕنۍ وٲلدٕ بیمار، تٔمِس چھُ وُنہِ تکلیف۔ پروردگارا، سُہ تکلیف بدلاو۔